تام قرآن شریف کہ آیت بینات چھ میں لیچھمٕژ سورہ بقرہ اور امہ پتہ چھ میں بیٚیہِ لیوٚکھمُت درود ابراہیم حظ مگر اچانک گوٚو مےٚ شوق کہ مےٚ دوٚپ یُس یہِ پشمیٖنہ مطلب شال کٲم چھِ یہِ ہیٚژھ نہٕ واریاہَس حدَس تام کَم گژھٕنۍ تہِ مےٚ حظ سونٛچ کہِ یَتھ منٛز اوٚنمُت تھوڑا کینٛہہ نَیو حظ تِکیٛازِ امیٖر کبیٖر رحمتہ اللہ علیہ ٲس یہِ کٲم یور أنۍ مٕژ حظ میٛٲنۍ گُزٲرِش ٲس کہِ اگر کٔشیٖرِ ہِنٛدۍ لُکھ أمۍ سٕنٛدِس دِتمٕتِس مطلب رٲچھ راوٕچ کَرہَن کہِ اِنشاء اللہ اللہ تعالیٰ ہایہِ اَسہِ بہار کہِ سون کٲفی محنت چھِ یَتھ مطلب أچھَن ہُنٛد گاش تہِ چھِ یَتھ منٛز مطلب واریاہ کَم گژھان حظ ییٚلہِ بالی وُڈ ایٚکٹٲرٕز چھِ اَتھ منٛز مطلب اجے دیوگن چھِ یَتھ منٛز یا یہِ چھُ عامر خان چھُ امیتاب بچن چھُ یِتھے کٔنۍ چھُ مطلب پولیس آفیسر دلباغ سنگھ چھُ یتھ منٛز السلام علیکم ناظرین گڈ مارننگ کشمیٖرس منٛز تۄہہِ سارنٕے ہُنٛد خدمت ناظرین آز چھِ أسۍ آمٕتۍ گاندربل کِس أکِس دوٗر دراز علاقس منٛز تہٕ ییٚتٮ۪ن چھِ اسہِ موجوٗد شوکت احمد لون صٲب یِمن زن 2022 منٛز یوٗ ٹی ایواڈ تہِ چھُ مِلیومُت اگر شوکت صٲبٕچ کتھ کرو شوکت صٲب چھِ پشمیٖنا شالن پٮ۪ٹھ سوزنہِ کٲم کران تہٕ یِمو چھِ پننہِ امہِ فنہٕ سۭتۍ یِم تہِ ہِندُستانَس منٛز مشہوٗر تہٕ معروٗف شخصیت چھِ تِہٕنٛدۍ پورٹریٹٕس بَنٲومٕتۍ سۭتی سۭتۍ چھُن أکِس پشمیٖنا شالَس پٮ۪ٹھ قۄران شریٖف تہِ لیوٚکھمُت کَرو یِمن سۭتۍ کَتھ تہٕ زانو یِہِنٛزِ اَتھ سوزنہِ کٲم مُتعلِق تُہُنٛد خٲر مقدم چھِ کَران گُڈ مارنِنٛگ کشمیٖرَس منٛز شُکریہ اَسلامُ علیکُم وَرحمتہ اللہ وبرکاتہ میون ناو چھُ شوکت احمد لون بہٕ چھُس ڈِسٹرک گاندربل کِس بٹوینا علاقَس منٛز روزان حظ بہٕ حظ چھُس پشمیٖنا کار یُس چھُ اَتھ سۭتۍ چھُس بہٕ پَنٕنۍ وابستگی تھاوان پٔتمیو وُہو ؤریو پٮ۪ٹھ حظ مگر اچانک گوٚو مےٚ شوق کہِ مےٚ دوٚپ یُس یہِ پشمیٖنا مطلب شال کٲم چھِ یہِ ہیٚژھ نہٕ واریاہَس حدَس تام کَم گژھٕنۍ تہِ مےٚ حظ سونٛچ کہِ یَتھ منٛز اوٚنمُت تھوڑا کینٛہہ نَیو حظ یِتھ کٔنۍ زَن تُہۍ وٕچھِو بیک گرٛاوُنٛڈَس منٛز چھِ سٲنۍ کٲم لٔگِتھ یَتھ منٛز زَن مےٚ پورٹریٹٕس بَنٲومٕتۍ چھِ مطلب مُختلِف سیاسی و سماجی شخصیاتَن ہٕنٛز فوٹو چھِ مےٚ بَنٲومٕتۍ اور اَمہِ علاوٕ حظ گوٚو مےٚ شوق کہِ مےٚ دوٚپ کہِ اَسہِ چھُ پَنُن بہتریٖن کِتاب قرآن یُس چھِ تَمہِ پَتہٕ حظ کٔر مےٚ کٲم قرآنہِ شریٖفٕچ کینٛہہ آیاتِ بینات حظ چھِ مےٚ لیچھمٕژ حظ سورہ بقرہ اور اَمہِ پَتہٕ چھُ مےٚ بیٚیہِ لیوٚکھمُت حظ درود ابراہیم حظ یہِ حظ چھِ مےٚ یِتھ کٲشِر یَتھ شالَس یُس پشمیٖن شال چھُ أتھۍ پٮ۪ٹھ حظ چھُ مےٚ تحریٖر کوٚرمُت اَکہِ سٕژنہِ تہٕ پَنداو سۭتۍ حظ بِلکُل أسۍ حظ ٲسۍ پشمیٖن کٲم کران آلریڈی ٲسۍ أسۍ مطلب گرَس منٛز یِم فادر ٲسۍ تِم تہِ ٲسۍ یہِ کٲم کران کہِ تٔتھۍ سِلسِلَس منٛز گوٚو شوق کہِ أسۍ تہِ ہیٚچھو یہِ کرٛافٹ حظ ٹھیٖک ایٚکچُؤلی ییٚمہِ ساتہٕ أسۍ سکوٗل لایف ٲس تٔتھۍ دوران گوٚو اَسہِ شوق کہِ أسۍ ہیٚچھو یہِ سکوٗلسٕے دوران چھِ اَسہِ کرٛیفٹ ہیٚچھمُت تہٕ پٔتِم 20 ؤری گٔے أسۍ مُسلسل آز تامَتھ یہِ سۭتۍ پَنٕنۍ وابستگی تھاوان حظ تِکیٛازِ تۄہہِ کوٚروٕ ذِکِر کہِ 20 ؤری گٔے 20 ؤری مطلب 20 ؤری گوٚو واریاہ زیادٕ وقت تہٕ تۄہہِ نِش زانو کہِ 20 ؤری برونٛٹھ کَتٮ۪ن اوس یہِ پشمیٖنا کٔشیٖرِ منٛز کیٛاہ اہمیت ٲس اَتھ کٔشیٖرِ منٛز تہٕ وٕنہِ تہِ چھےٚ سۄ اہمیت ایٚکچُؤلی یۄس کیفیت آز برونٛٹھ 15 یا 20 ؤری ٲس سُہ کیفیت چھِنہٕ وٕنکیٚس یَتھ منٛز نظر یِوان کِہیٖنۍ اَوٕ موٗجوٗبَن کہِ کیٛازِکہِ یۄس یَتھ منٛز درمیان دٲری زیادٕ گٔے یُس مِڈل مین قٕصہٕ یَتھ منٛز زیادٕ گوٚو اَمہِ سۭتۍ چھِنہٕ أکِس آرٹِزَنَس تیوٗت فٲیدٕ بَرپوٗر مِلان کِہیٖنۍ یوٗتاہ زَن أمِس مِلُن گوٚژھ حظ اَمہِ کہِ وجہ سۭتۍ چھِ أمۍ لُکھ مطلب وٕنکیٚس یِم چھِنہٕ پَتھٕے روزان کہِ نٔے تہِ چھِنہٕ ہیٚچھان یہِ کٲم کَسٕب کِہیٖنۍ کیٛازِکہِ یَتھ پٮ۪ٹھ چھُنہٕ تیوٗت پیٚوان کینٛہہ یِتھ کہِ اگر وٕچھو کہِ اَکھ مٔزوٗر چھُ وٕنکیٚس گژھان مطلب 7-8 رۄپیہِ چھِ دۄہَس زینان یَتھ کامہِ پٮ۪ٹھ چھُنہٕ تیوٗت پیٚوان کِہیٖنۍ ییٚمہِ سۭتۍ یہِ واریاہ مُتٲثر یہِ کٲم گٔے تہٕ واریاہَس حدَس تامَتھ گٔے یہِ سون یہِ کٲشُر کَلچَر آرٹ یُس اوس اَسہِ یہِ حظ گوٚو واریاہَس حدَس تام ختم تہٕ أسۍ ٲسۍ گُزٲرِش کران کہِ اگر سرکار یَتھ کُن خاص تیُتھ توجہ دِیہِ تاکہِ لُکھ تہِ یہِ ہن دُبارٕ یَتھ کُن گژھان مٲیِل تہٕ اَوَر روزِ ہے کرٛیفٹ یَتھ پَنٕنِس دیشَس منٛز زِندٕ اور دوٚیِم گژھِ ہے واریاہَس حدَس تام بے روزگٲری یۄس چھِ گژھِ ہے واریاہَس حدَس تام ختم حظ تہٕ کیٛاہ چھُ باسان کۭژاہ محنت تہِ مَشقت چھےٚ پیٚوان کَرٕنۍ تِکیٛازِ تۄہہِ ووٚنوٕ اَتھ چھُنہٕ پَتہٕ تیوٗت پونٛسہٕ بَنان کِہیٖنۍ حالانٛکہِ محنت چھےٚ واریاہ پیٚوان کَرٕنۍ تہٕ کِتھ پٲٹھۍ چھُ یہِ شال بَناونہٕ یِوان کوٗت کال چھُ اَتھ لَگان بَناونَس بِلکُل اگر وٕچھو کہِ یَتھ چھِ مُختلِف شال کینٛژھن شالَن چھِ ؤری تہِ لَگان کینٛژھن چھِ ؤری زیادٕ لَگان کٲفی محنت چھِ یَتھ مطلب أچھَن ہُنٛد گاش تہِ چھِ یَتھ منٛز مطلب واریاہ کَم گژھان حظ ییٚلہِ کہِ وٕچھو کہِ یہِ چھِ أکسٕے جایہِ بِہِتھ مطلب کانٛہہ ہاڈ ؤرٕک چھُنہٕ مِلان اَسہِ یَتھ منٛز کانٛہہ چَکَر چھُنہٕ اَسہِ مِلان کِہیٖنۍ ییٚمہِ کہِ وجہ سۭتۍ زَن واریاہ کُڈُر چھِ یہِ مگر تَمہِ باوجوٗد تہِ کَرہو أسۍ کہِ اگر اَسہِ اَتھ پَنُن بیٚنِفِٹ بَرابَر مِلہِ ہے أکِس آرٹِزَنَس مِلہِ ہے یہِ حظ اوس تَمہِ پَتہٕ تہِ کَرنہٕ خٲطرٕ تَیار مگر بَدقٕسمَتی چھِ یہِ کہِ اَسہِ چھُنہٕ بَرابَر مٔزوٗرۍ پیٚوان یَتھ پٮ۪ٹھ کِہیٖنۍ تہٕ برونٛہہ کالہِ تِکیٛازِ تۄہہِ چھُو واریاہ کال ووتمُت اَتھ کارَس سۭتۍ مُتعلِق تہٕ کٔژ مٔزوٗرۍ ٲس گۄڈنٮ۪تھ اَتھ مِلان کوٗت پونٛسہٕ اوس مِلان تہٕ کِتھ پٲٹھۍ اوس تَمہِ وِزِ پَنُن گَرٕ چَلان وٕنکٮ۪ن تہِ چھا تِتھَے پٲٹھۍ پَنُن گَرٕ چَلان ایٚکچُؤلی چھِ معاملہٕ چھِ آسان برونٛٹھ یہِ کٲم کَران أسۍ تَمہِ وِزِ اوس مارکیٹ مطلب واریاہ سُگ اوس آز چھِ درٛوجَر واریاہ کہِ أزکِس درٛوجَس منٛز چَلہِ نہٕ یَتھ پٮ۪ٹھ مُشکِلٕے یوت نہٕ کینٛہہ بٔلکہِ نامُمکِن چھِ یَتھ پٮ۪ٹھ آز پَنٕنۍ فیملی پَنُن گَرٕ چَلاوان حظ ٹھیٖک تۄہہِ نِش زانو کہِ تۄہہِ چھُو یوٗ ٹی ایواڈ تہِ 2022 پَنٕنہِ ناوٕ کوٚرمُت تہِ سُہ ایواڈ کَتھ بیسَس پٮ۪ٹھ مِلیو کیٛاہ اوسوُ تۄہہِ تیُتھ خاص چیٖز بَنومُت یَتھ پٮ۪ٹھ سُہ ایواڈ مِلیو
ایٚکچُؤلی یِتھ کٔنۍ تُہۍ بیک گرٛاوُنٛڈَس منٛز وٕچھان چھُ میٲنۍ کٲم چھِ یُس یہِ پَشمیٖنا بِلکُل حظ یَتھ پٮ۪ٹھ یِم پوٹریٹٕس بَنایمَژ چھِ یِہوے حظ چھِ مےٚ بوٚرمُت 2018 منٛز کَمپِٹِشَن خٲطرٕ اور تَمہِ پَتہٕ حظ کوٚرنَس بہٕ ڈِپاٹمنٹَن سِلیکٹ ایواڈ خٲطرٕ 2018 منٛز حظ آو مےٚ یوٗٹی لیول ایواڈ دِنہٕ حظ تہٕ یَپٲرۍ وٕچھتو یا تُہنٛدِ پَنٕنہِ کامہِ کُن یَپٲرۍ ترٛٲو نظر تہٕ أسۍ زانو تۄہہِ نِش کہِ کٕم کٕم شکلہٕ چھےٚ کہِ کٕم کٕم چھِ یَتھ پٮ۪ٹھ بَناونہٕ آمٕتۍ بہٕ چھُس تھوڑا بہت وَنو أسۍ کہِ یَتھ منٛز چھِ اَگر وٕچھو أسۍ مطلب بالی وُڈ ایٚکٹٲرٕز چھِ اَتھ منٛز مطلب اجے دیوگن چھِ یَتھ منٛز یا یہِ چھُ عامِر خان چھُ امیتابھ بَچن چھُ یِتھٕے کٔنۍ چھُ مطلب پُلیٖس آفِسر دِلباغ سِنٛگھ چھُ یَتھ منٛز راجناتھ سِنٛگھ چھُ یَتھ منٛز ڈاکٹر نِرمل سِنٛگھ چھُ یا مطلب دہلی ہُنٛد سی ایم کیجریوال چھُ یَتھ منٛز مُفتی محمد سعید چھُ تہٕ کِتھ پٲٹھۍ آو آیڈیا یِم شکلہٕ بَناو تِکیازِ باب صٲبن ما ٲسۍ یِم چیٖز ہیٚچھنٲومٕتۍ باب صٲبن ٲسۍ صرف شال بَناوٕنۍ ایٚکچُؤلی ییٚمہِ ساتہٕ مےٚ مطلب یہِ شوق گوٚو کہِ یَتھ منٛز کَرو اِنوویشن کہِ تَمہِ پَتہٕ حظ وٕچھ مےٚ مطلب پینٹِنٛگ چھِ أڑۍ کران واریاہ کیلِگرٛافی چھُ کران مےٚ گوٚو پَنٕنہِ جایہِ شوق کہِ بہٕ چھُس اکھ دستکار اکھ کہِ بہٕ تہِ کرٕ کوٗشِش کہِ بہٕ وٕچھ بہٕ ہیٚکہٕ ہا کیٚنٛہہ بَنٲوِتھ حظ تَمہِ پَتہٕ حظ آو مےٚ آیڈیا کہِ ساروی برونٛٹھ چھِ مےٚ مطلب مہاتما گاندھی جی یُس چھُ أمۍ سُنٛدُے فوٹو چھُ مےٚ بِلکُل یَتھ پٮ۪ٹھ چھُ بوٚڑٕے پَہن آمُت یہِ تہٕ یَتھ پٮ۪ٹھ چھُ نیُک بِلکُل حظ تہٕ اَتی پٮ۪ٹھ کوٚر مےٚ سِلسِلہٕ مطلب شروٗع حظ تہٕ آہستہ آہستہ تقریٖباً ہَتھ واد فوٹوگراف یِم تُہۍ وٕچھان چھِ یِم چھِ مےٚ بَنٲومٕتۍ آز تانۍ حظ أکِس سٕژنہِ تہٕ پَنداو سۭتۍ حظ أکِس سٕژنہِ تہٕ پَنداوَس منٛز کوٗتاہ دَم چھُ اَمہِ حِساب اگر أسۍ وٕچھو اگر أسۍ سٕژنہِ تہِ پَن داوِ صحیح استعمال بِلکُل اگر وٕچھو کہِ یُس یہِ سٕژنہِ کٲم چھِ یہِ چھِ واریاہ بہتریٖن کٲم مگر اَتھ گژھن وٕچھن وٲلۍ تہٕ پہچانن وٲلۍ آسٕنۍ حظ صحیح اگر یِمے مطلب أسۍ وٕچھو کہِ یِم مطلب اَنٲڑۍ چھِ اَنٲڑٮ۪ن برونٛٹھ کَنۍ چھُنہٕ یہِ کِہیٖنۍ خاص کِہیٖنۍ کیٛازِکہِ أمِچ قدٕر چھِ سُہ زانان یُس یہِ کٲم کَران چھُ کیٛازِکہِ اَکھ سٕژن یُس زَن کٲفی ہلکہٕ چھُ یا اَمیُک یُس یہِ پَن چھُ واریاہ زٲوِج کٲم چھِ یہِ آسان حظ واریاہ مُشکِل چھِ یہِ بَناوٕنۍ کیٛازِکہِ یَپٲرۍ وٕچھو کہِ یُس یہِ پوٹریٹ سِسٹَم چھُ اَتھ چھِ وٕچھُن کہِ اَکھ گوٚو کہِ نارمٔلی شال بَناوُن بیٛاکھ گوٚو پَتہٕ بَناوو پوٹریٹٕس اور تَمہِ پَتہٕ گژھِ فیس باسُن کہِ بیٚیہِ گژھِ پہچانُن کہِ یہِ چھِ فَلٲنۍ سُنٛد فوٹو حظ بِلکُل صحیح تِکیٛازِ اَسہِ وٕچھ کہِ تۄہہِ منٛز چھُ واریاہ زیادٕ ٹیلٮ۪نٛٹ تہِ تۄہہِ چھو بیوٗٹی اٮ۪واڈ سۭتۍ تہِ نوٲزمٕتۍ کیٛاہ تُہۍ چھُوا یَژھان کہِ تُہۍ گٔژھِو پَنُن سُہ سینٹر ترٛاوُن ییٚتہِ تُہۍ تِمن شُرٮ۪ن ہیٚچھنٲیِو یِمن زَن چاہت آسہِ بہٕ کَرٕ یہِ کاروبار تِکیازِ وٕنکٮ۪ن أسۍ زانو اَسہِ چھِ پَیی کہِ اَن ایٚمپٕلایمیٚنٛٹ چھِ واریاہ زیادٕ لُکھ چھِ نوکری خٲطرٕ دَر دَر بَٹکان تَمہِ باوجوٗد اگر أسۍ وٕچھو یہِ کار کَرو یہِ سکوٗل تُہۍ ترٛٲیِو سُہ گژھِ ہا صحیح بہٕ چھُس مےٚ کوٚر گۄڈٕنیٚتھٕے عرض کہِ اَگر سرکار یا ڈِپاٹمنٹ یَتھ کُن کیُتھ خاص توجہ دی ہے اَمہِ خٲطرٕ اَگر أسۍ ییٚتہِ مطلب کیٚنٛہہ مطلب یوٗنِٹ کھولہو کہِ یَتھ منٛز باقٕے سٹوٗڈنٹ أسۍ ٹرین ہیٚکہٕ ہو کٔرِتھ کہِ أسۍ چھِ ریڈی کہِ اگر اَسہِ گورمینٹٕکۍ طرفہٕ کیٚنٛہہ یِژھ سِکیٖم یی کہِ أسۍ ہیٚچھناووکھ باقٕے کہِ پَنُن کرٛیفٹ پَکناوو أسۍ برونٛٹھ یُس کٲشُر دَستکٲری صنعت چھُ یہِ تھاوو أسۍ یَژھان أسۍ زِنٛدٕ تھاوُن حظ اَسہِ چھِ واریاہ سٹوڈنٹ ٹرین کٔرمٕتۍ بِلکُل واریاہ خوشی چھِ مےٚ تَمہِ ساتہٕ گژھان کہِ ییٚلہِ میون مطلب ہیٚچھنومُت یُس مےٚ ٹرین چھُ کوٚرمُت ییٚلہِ سُہ پَتہٕ مےٚ نِش یِوان چھِ مطلب پَنٕنۍ یہِ کارکردگی ہیٚتھ حالانکہِ تِم چھِنہٕ یِم پوٹریٹ ووٹریٹ بَناوان کِہیٖنۍ نارمٔلی شال چھِ تِم بَناوان قریٖبن 40,000-50,000 ہُنٛد مےٚ چھُ واریاہ مَسرت تَمہِ وِزِ گژھان کہِ کیٛاہ یہِ چھُ میونُے مطلب اکھ سٹوٗڈنٛٹ اکھ حظ تِکیازِ تۄہہِ چھو خۄدایَس حوال پَنُن شُر تہِ تُہۍ چھِوا چاہان کہِ سُہ تہِ گوٚژھ یہِ کار کَرُن وٕچھ حظ مےٚ کوٚر اَکہِ دۄیہِ پھِرِ دوٚہرو مےٚ کہِ وجہ چھُ میانہِ پرابلِم کہِ یَتھ منٛز چھُنہٕ مطلب بھرپوٗر فٲیدٕ مِلان کہِ تَمہِ کہِ وجہ چھِ أسۍ یژھان کہِ یہِ گوٚژھ مے مطلب مے محدوٗد روزُن کہِ سٲنۍ یِم یِنہٕ واجہِ جنریشن یِم گژھن اَتھ کُن لَگنہِ بہٕ چھُس اَوٕ موٗجوٗب یہِ وَنان کیازِ کہِ یَتھ چھُنہٕ مطلب تیوٗت بیٚنِفِٹ مِلان أسۍ ٲسۍ یَژھان کہِ أسۍ تھاوہون یہِ زِنٛدٕ کیازِ کہِ میٲنۍ کوٗشِش چھِ دوٗرِ وَنان کہِ بہٕ کیاہ چھُس یَژھان تہٕ مگر بدقٕسمتی چھِ یہِ کہِ ڈِپاٹمنٹ چھُنہٕ یِتھ کٔنۍ خاص توجہ دِوان کیازِ پَلیٹ فارم چھُنہٕ مِلان اَسہِ کٔشیٖر منٛز اَسہِ کیازِ کہِ ییٚلہِ وٕچھو أسۍ ییٚمہِ قٕسمٕکۍ شال مطلب نٔے نٔے آیڈیاز اَنہو أسۍ اِنڈِوِجوَل آیڈیاز یَتھ منٛز کہِ یہِ روزِ گژھِ ہے سٲنِس دیشَس منٛز روزِ ہے واریاہَس حدَس تام برونٛٹھ پَکان یہِ مگر بدقٕسمتی چھِ یِہے کہِ ییٚتِس آرٹِزَنَس چھُنہٕ قدرُک قیٖمَت کِہیٖنۍ حظ تۄہہِ چھُوا باسان کہِ کٔشیٖر اگر نہٕ سرکٲرۍ نوکری کَرِ پرٛایویٹ نوکری کَرِ بلکہِ اگر کٔشیٖر پَنٕنی ثقافت اَتھَس منٛز رَٹہِ أمِس چھُنہٕ کٲنٛسہِ محتاج روزُن بِلکُل اگر کہِ ییٚتِکۍ مطلب جوان چھُ مطلب بے روزگار جوان چھُ پَڑا لِکھا چھُ اگر تِم تہِ یَژھان کہِ کٔشیٖر منٛز چھِنہٕ مطلب کامٮ۪ن قصبَن ہٕنٛز کٕہٕنۍ تہِ مطلب کٔمی کِہیٖنۍ تہٕ مگر اَتھ منٛز چھِ مین پرٛابلِم یِتُے یوت کہِ مٔزوٗر چھِنہٕ أکِس آرٹِزَنَس برابر مِلان کِہیٖنۍ وٕچھ حظ یُس یہِ مطلب پَشمیٖنا شال کٲم چھِ یہِ حظ ٲس یور سانیو بُزرگَن دیٖنو أنمٕژ مطلب امیٖر کبیٖر رحمتہ اللہ علیہن ٲس یہِ کٲم یور أنمٕژ حظ میٲنۍ گُزٲرِش ٲس کہِ اگر کٔشیٖر ہِنٛدۍ لُکھ أمۍ سٕنٛدِس دِتمٕتِس مطلب رٲچھ راوٕچ کَرہَن کہِ اِنشاء اللہ اللہ تعالیٰ ہایے اَسہِ بہار کہِ سون کرٛیفٹ روزِ ہے برونٛٹھ پَکان کہِ مگر خصوٗصاً چھِ پَزِ وٕنکیٚنَس گورمینٹَس تہِ اَتھ کُن توجہ دیُن کہِ کیٛازِکہِ أکِس آرٹِزَنَس چھُنہٕ تیوٗت فٲیدٕ مِلان کِہیٖنۍ یوٗتاہ زَن أمِس مِلُن گوٚژھ اَسہِ